گوٚو مُسلمانو، ییٚمِس اِنسانس انجامُک خوف تہٕ ڈر یاد روٗد، تٔمۍ سٕنٛدۍ اعمال چھِ رۄبِ کائنات درست کران۔ تٔمۍ سٕنٛدٮ۪ن اعمالن اندر چھُ گژھان اصلاح کرُن آسان۔ ییٚمِس انجامٕچ فکر آسہِ، تٔمۍ سٕنٛدۍ اعمال چھِ تبدیل سپدان دُنیاہس اندر۔ ییٚلہِ انجامُک ڈر، خوف آسہِ نہٕ کینٛہہ، تیٚلہِ وٕچھِو تُہۍ مُسلمانو، ییٚلہِ نہٕ رِزلٹُک خوف تہٕ ڈر آسہِ کینٛہہ، تیٚلہِ وٕچھِو تُہۍ مُسلمانو، تیٚلہِ چھُنہٕ پتہٕ اکھ انسان پیپرٕچ تیٲری کران کینٛہہ، امتحانٕچ تیٲری کران کینٛہہ۔ تیٚلہِ چھِ یہِ امہِ پیپرٕچ، امہِ امتحانٕچ تہِ واریاہ کمزوری ورتاوان دُنیاہس اندر۔ تیٚلہِ چھُنہٕ یہِ امہِ خٲطرٕ تیار سپدان کینٛہہ۔ کیازِ؟ انجامُک خوف، رِزلٹُک خوف چھُنہٕ کینٛہہ۔ گوٚو، ییٚمِس انسانس انجامُک خوف آسہِ، رِزلٹُک خوف آسہِ، جواب دِہی ہُنٛد خوف آسہِ، رۄبس برونٛٹھ کنہِ کھڑا گژھنُک خوف تہٕ احساس آسہِ، أمِس انسان سٕنٛز زندگی چھِ ضروٗر، ضروٗر بدلان، ضروٗر بدلان۔ گوٚو مُسلمانو، انجامُک خوف چھُ زندگی ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ زیادٕ ضروٗری، واریاہ زیادٕ اہم۔ یِتھ پٲٹھۍ زن أکِس چراغس، یِتھ پٲٹھۍ زن أکِس ژٲنٛگِس تیٖلٕچ ضروٗرت چھِ آسان، تِتھے پٲٹھۍ چھِ أکِس انسان سٕنٛز زندگی اندر انجام کِس خوفس کُن نظر ترٛاونٕچ ضروٗرت، رِزلٹ کِس خوفس کُن نظر ترٛاونٕچ ضروٗرت، فکر کرنٕچ ضروٗرت کہِ پگاہ کیٛاہ آسہِ میانہِ خٲطرٕ رِزلٹ، مےٚ کُس انجام آسہِ پگاہ در دربارِ حضرتِ اللہ جل وعلا۔ مُسلمانو، حقیٖقی مسٲیِل چھِ، ییٚلہِ زن انسانس نظر چھِ ہٹان، نظر چھِ دوٗران ٲخرت کہِ امہِ تصوُر نِش، ٲخرت کہِ حساب و کتاب نِش، انسانس چھِ پتہٕ لۄکٕٹۍ لۄکٕٹۍ مسٲیِل تہِ واریاہ بٔڑۍ ڈِسپیوٗٹٕس باسان۔ واریاہ یِم لۄکچہِ لۄکچہِ ڈِفرنسز چھِ انسانس بٔڑۍ ڈِسپیوٗٹٕس پتہٕ باسان۔ لۄکٕٹۍ لۄکٕٹۍ مسلہٕ مسٲیِل، لۄکچہِ لۄکچہِ پریشٲنی چھِ انسانس بٔڑۍ بار مُصیٖبتن ہٕنٛدۍ پہاڑ نظرِ یِوان۔ کیازِ؟ ٲخرتس پٮ۪ٹھ چھنہٕ آسان نظر، ٲخرتس پٮ۪ٹھ چھِ نظر آسان ہٹیمٕژ، دوٗر گٔمٕژ۔ تُہۍ ؤنۍتو، اکھ انسان اگر قیامتس مٔشرایہِ، کیٛاہ سۄ قیامت گژھِ امہِ سۭتۍ کینسل؟ سۄ یی نہ سۄ قیامت، سۄ گژھِ ختم امہِ سۭتۍ؟ ٲخرت کِس عذابس اکھ انسان مٔشرایہِ، سُہ عذاب گژھِ ختم امہِ سۭتۍ؟ رۄبس مٔشرایہِ اکھ انسان اور نعوذ باللہ سُہ رۄب چھا غٲفِل؟ نعوذ باللہ۔ نہ، ہرگز نہٕ۔ بلکہِ چھِ یہِ چٲنۍ تہٕ میٲنۍ کمزوری کہِ اگر اسہِ دُنیا چھُ سوار گوٚمُت، دُنیا چھُ غٲلب گوٚمُت، أسۍ چھِ ٲخرت نِش واریاہ زیادٕ بے خبر روٗزمٕتۍ، غٲفِل گٔمٕتۍ، تمیُک مطلب گوٚو نہٕ ہرگز تہِ کہِ ٲخرت کیٛاہ چھُنہٕ، ٲخرتُک عذاب کیٛاہ چھُنہٕ۔ گوٚو مُسلمانو، رۄب فرمان، "إن للمتقين مفازا۔" مُسلمانو، ؤلِو بہٕ وَنہو کیٛاہ چھو بٔڑ کامیٲبی۔ "إن للمتقين مفازا۔" بے شک یِم زن مُتقی تہٕ پرہیزگار چھِ، نیکوکار چھِ، تِمنٕے ہٕنٛدِ خٲطرٕ چھو کامیٲبی در دربارِ حضرتِ اللہ جل وعلا۔ گوٚو کامیٲبی آیہِ وۄنۍ جوڑنہٕ بیٚیہِ أکِس چیٖزس سۭتۍ۔ کتھ سۭتۍ؟ تقواہس سۭتۍ، پرہیزگٲری سۭتۍ، رۄب سٕنٛدِس خوفس سۭتۍ۔ اللہ اکبر۔ گوٚو مُسلمانو، اسہِ پزِ خیال تھاوُن، ییٚمِس انسان سٕنٛز نظر ٲخرتس پٮ۪ٹھ چھِ آسان، تٔمِس چھِ یِم تمام یِم زن أسۍ ونو unnecessary concerns، معموٗلی پیٖنتۍ باسان۔ یِم لۄکٕٹۍ لۄکٕٹۍ مسٲیِل چھِنہٕ تٔمِس پتہٕ اَتھِ یِوان۔ کیٛازِ؟ تٔمِس چھِ پتہ اصلی مسلہٕ چھُ بوٚڑ، ٲخرتُک مسلہٕ، تتہِ گوٚژھُس بہٕ بچُن۔ اگر أمِس مال آسہِ کمٕے، نعمژٕ آسنس کمٕے، یہِ چھُ مطمئن آسان اور یہِ چھُ آسان أمۍ سٕنٛز فکر دورٕ دوٗپ چھُ آسان ٲخرت، کیٛازِ أمِس چھِ پتہ ٲخرت چھُ واریاہ زیادٕ خطرناک۔ گوٚو، یُس انسان دُنیاہس اندر اللہ رب العزت سٕنٛدٮ۪ن قوانینن مطابق زندگی بسر کرِ، یُس انسان دُنیاہس اندر نبی رحمت صلی اللہ علیہ وسلم سٕنٛدی پٲٹھۍ تٔمۍ سٕنٛزٕے طرزِ عمل، تِہُنٛد اسوہ حسنہ اپنایہِ زندگی اندر، تِمن ٲسۍ غم تہِ، تِمن ٲس خوشی تہِ۔ یہِ وٕچھِ کِتھ پٲٹھۍ چھِ نبی رحمت صلی اللہ علیہ وسلم ہو زندگی بسر کٔرمٕژ خوشی اندر اور کِتھ پٲٹھۍ چھکھ زندگی بسر کٔرمٕژ غمس اندر۔ ییٚلہِ أمۍ زندگی آسہِ نا گُزٲرمٕژ دُنیاہس اندر رۄب سٕنٛدٮ۪ن قوانینن تحت، پرہیزگار زندگی، تقوی گزار زندگی، نیکوکار زندگی، یعنی رۄب چاہے زندگی آسہِ أمۍ دُنیاہس اندر بسر کٔرمٕژ، رۄب چھُس فرمان، ژےٚ دِمے بہٕ انعام، "لهم ما يشاءون فيها"، کہِ یہِ کینٛژھا ژٕ یژھکھ نا وۄنۍ پتہٕ تتہِ، اللہ رب العزت کری ژےٚ سُہ سورُے پیش، سورُے عطا، سورُے تھایی حٲضِر۔ تَتہِ چھے پَتہٕ من چاہے زندگی۔ اوٚش ہورمُت چھُ چشمو نبیَن سانہِ باپتھ۔ اوٚش ہورمُت چھُ چشمو نبیَن سانہِ باپتھ۔ پرٛٮ۪تھ وِزِ تِمن ستاوان اوسُکھ اُمتُک غم۔ پرٛٮ۪تھ وِزِ تِمن ستاوان اوسُکھ اُمتُک غم۔ سجدن اندر چھُ ووٚدمُت نبیَن سانہِ باپتھ۔ سجدن اندر چھُ ووٚدمُت نبیَن سانہِ باپتھ۔ تُلمٕتۍ ستم چھِ کۭتیاہ نبیَن سانہِ باپتھ۔ ٲسی کُفار تِمنٕے کتھِ کتھِ پٮ۪ٹھ کران تنگ۔ ٲسی کُفار تِمنٕے کتھِ کتھِ پٮ۪ٹھ کران تنگ۔ زانٛہہ بُرٕ نہٕ واپس ووٚنمُت نبیَن سانہِ باپتھ۔ زانٛہہ بُرٕ نہٕ واپس ووٚنمُت نبیَن سانہِ باپتھ۔ تُلمُت ستم چھُ کوٗتاہ نبیَن سانہِ باپتھ۔ کامیاب دۄن جہانن اُمتی گوٚژھ گژھُن میون، بس یۄہے غم چھُ ہیوٚتمُت نبیَن سانہِ باپتھ۔ بس یۄہے غم چھُ ہیوٚتمُت نبیَن سانہِ باپتھ۔ تُلمُت ستم چھُ کوٗتاہ نبیَن سانہِ باپتھ۔ رۄب سُنٛد چھُ وعدٕ منظوٗر، کرِ رٲچھ سُہ پان دیٖنس۔ اَمہِ کُے دُعا چھُ موٚنگمُت نبیَن سانہِ باپتھ۔ اَمہِ کُے دُعا چھُ موٚنگمُت نبیَن سانہِ باپتھ۔ تُلمُت ستم چھُ کوٗتاہ نبیَن سانہِ باپتھ۔ اوٚش ہورمُت چھُ چشمو نبیَن سانہِ باپتھ۔ صلی اللہ علیہ وسلم۔ تمام تعریف، حمد و ثنا، شکر، بزرگی تہٕ برتری اللہ وحدہ لا شریکس حق تہٕ سزاوار، یُس تمام کائناتُک کُن تہٕ یکتا، معبودِ برحق، معبودِ حقیقی چھُ۔ لاتعداد درود و سلام ٲسِن تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ اُمت کِس رہبر کامل، سید ولد آدم، سید الاولین والآخرین، امام الانبیاء، حبیب کبریا، احمد مجتبیٰ، رحمۃ للعالمین، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ رب العزت سٕنٛز رحمت، مغفرت تہٕ سلامتی ٲسِن تمام تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، تمام تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ چونکہ أسۍ ٲسۍ کتھ کران پٔتمہِ جمعہس اندر زِ حقیقی کامیٲبی چھِ کیٛاہ اللہ رب العزتس نزدیٖک، اللہ رب العزت کتھ چھُ حقیقی کامیٲبی فرماوان۔ اکھ چیٖز گۄڈٕنیتھ کہِ یُس نارِ جہنم کہِ نارٕ نِش آو بچاونہٕ، جنتس اندر آو دٲخل کرنہٕ، یہِ گوٚو کامیاب۔ پتہٕ ونیاو اَسہِ امہِ پتہٕ کہِ ییٚمۍ انسانن توبہٕ کوٚر، ایمان اوٚنُن اور اعمال صالحات کرن، بس یہِ انسان گوٚو کامیاب۔ اور پتہٕ ونیاو اَسہِ کہِ انسان گژھِ عبادات کرُن اللہ رب العزت سٕنٛزِ کائناتس اندر، تمام فرائض گوٚژھ اکھ انسان، اکھ مسلمان انجام دیُن کائناتس اندر، تیٚلہِ چھُ یہِ کامیاب تہٕ کامران۔ اَسہِ ونیاو بیٚیہِ کہِ اکھ انسان، اکھ مسلمان گوٚژھ تتھ منہجس پیروی کرُن، لول برُن، تتھ مشنس لول برُن، یُس مشن، یُس منہج صحابہ کرام رضوان اللہ علیہم اجمعینن ہُنٛد چھُ۔ یِتھ پٲٹھۍ تِمو قرآن و حدیث سمجھ، شریعت سمجھ، تِتھے پٲٹھۍ گژھِ اکھ انسان سمجھنٕچ کوٗشش کرُن۔ از کرو أسۍ انشاء اللہ الرحمن مزید لب کشٲیی کہِ أکِس انسان سٕنٛز فکر کیٛاہ گژھِ دُنیاہس اندر غٲلب آسٕنۍ۔ أسۍ سٲری چھِ زانان زِ اکھ انسان گژھِ آسُن، اکھ مسلمان گژھِ آسُن خرچاون وول تہِ، انفاق فی سبیل اللہ کرن وول تہِ۔ یہِ انسان چھُ کامیاب تہٕ کامران۔ مسلمانو، اللہ رب العزت چھُ بیان کران قرآن حکیمس اندر، "ان للمتقین مفازا"، کہ بے شک متقین، پرہیزگار، نیکوکار، یِمے ہسا چھِ کامیاب تہٕ کامران۔ گوٚو، کامیٲبی چھِ یہِ کہِ اکھ انسان بنہِ متقی تہٕ پرہیزگار، اکھ انسان بچہِ اللہ رب العزت سٕنٛدِ سزا نِش، اللہ رب العزت سٕنٛدِ غضبہٕ نِش۔ اکھ انسان گژھِ اللہ رب العزت سٕنٛدٮ۪ن انعاماتن، رۄب سٕنٛدِس مغفرتس تہٕ تسٕنٛدِس رحمتس اُمیدوار، یہِ بنہِ حقدار۔ امہِ موٗجوٗب چھُ اللہ رب العزتن کامیٲبی جوڑمٕژ تقواہس سۭتۍ۔ توے چھُ رۄب فرمان، "ان للمتقین مفازا"۔ مسلمانو، دُنیہُک دستور چھُ اسہِ، کمزور نظریہ چھُ اسہِ کہِ أسۍ چھِ دپان ییٚمِس انسانس پرٛٮ۪تھ کانٛہہ فیسلٹی دُنیاہس اندر ٲس تہٕ یہِ چھُ کامیاب۔ ہاں، دُنیٲیی طور ونو أمِس 2 دۄہ، 3 دۄہ، 4 دۄہ، یہِ ہسا چھُ کامیاب۔ لیکن یۄس اُخروی کامیٲبی چھِ، یۄس برزخی کامیٲبی چھِ، یۄس ٲخرتٕچ کامیٲبی چھِ، اصل چھِ سۄے کامیٲبی مطلوب در دربارِ حضرت اللہ جل وعلا۔ کٲنٛسہِ انسانس بوٚڑ بار مکان آسُن، گٲڑۍ آسٕنۍ، سوٲرۍ آسٕنۍ، مال و دولت آسُن، کھٮ۪ن چٮ۪ن واریاہ رُت آسُن، رٕژٕ نعمژٕ آسنہِ، یا کٲنٛسہِ انسانس سیٲسی اپروچ واریاہ زیادٕ آسُن، یا کانٛہہ انسان کُنہِ تہِ منصبس پٮ۪ٹھ فٲیض آسُن، چلو، یہِ چھُ ٹھیٖک، لیکن مسلمانو، یہِ چھِ زٕ دۄہ تہٕ ترٛےٚ دۄہ، ژور دۄہ دُنیاہس اندر۔ اتھ چھُنہٕ کٕہٕنۍ تہِ قدر و قۭمت در دربارِ حضرت اللہ جل وعلا۔ انسان چھُ مران ییٚمہِ دُنیا اور یہِ تمام شہرت، تمام أمۍ سُنٛد یہِ منصب، تمام أمۍ سٕنٛز یہِ سیاست، تمام أمۍ سُنٛد یہِ دُنیاہُک جاہ و حشمت، یہِ چھُ أمۍ سٕے سۭتۍ ختم گژھان۔ اور بعض اوقات چھِ پتہٕ لوٗکھ بالکل أمِس انسانس مٔشراوان۔ مسلمانو، دُنیاہس اندر آیہِ بٔڑۍ بٔڑۍ بادشاہ، یِمن بجہِ بجہِ حکوٗمت آسہٕ، تِم ٲسۍ راج و تاج کران دُنیاہس پٮ۪ٹھ، بجہِ بجہِ سلطنت آسکھ، دولت ٲسٕکھ، بجہِ حویلی آسکھ، لیکن سٲری مٔرۍ، ساروٕے چیوٚو موتُک پیالہٕ، تِکیازِ کُلُّ نفسٍ ذائقۃ الموت۔ مگر مسلمانو، تِہُنٛد سُہ سورُے رعب داب، دبدب، سۄ دولت، سۄ شہرت، سۄ حکوٗمت، سۄ سلطنت، سۄ گٔے تِہنٛدِ مرنہٕ سۭتی ختم دُنیاہس اندر۔ گوٚو، تِمن آو نہٕ دُنیاہس اندر کِہیٖنۍ تہِ حٲصِل، یُس زن تِمن بکار لگہِ ہا پگاہ قیامتس اندر۔ ہاں مسلمانو، اگر انسان دیندار چھُ، نماز گزار چھُ، یہِ چھُ یہِ انسان گُزران، أمِس انسانس نِش چھِ یِم تکالیف دوٗر گژھان، پریشٲنی دوٗر گژھان، اور أمِس چھُ اللہ رب العزت اُخروی سُرخ رویی تہٕ کامیٲبی عطا کران۔ گوٚو، اللہ رب العزتن چھُ دُنیاہُک دستوٗر بنوومُت کہِ انسانس چھِ دُنیاہس اندر تکالیف تہِ یِوان، پریشٲنی نال ولان، مصائب تہٕ مشکلات نال ولان، تِکیازِ رۄب چھُ بیانٕے کران، "لقد خلقنا الانسان فی کبد"، کہِ بتحقیق اسہِ چھُ انسان پٲدٕ کوٚرمُت مشقتس اندر۔ گوٚو، انسانس پزِ یہِ گۄڈٕنیُک دور یاد تھاوُن۔ ییٚلہِ انسان دُنیاہس اندر یِوان چھُ، أمۍ سٕنٛدِ سۭتۍ چھُ گۄڈٕنیتھٕے ماجہِ تکلیف واتان۔ گوٚو، مشقتس پٮ۪ٹھ مشقت چھِ سٲنۍ موج برداشت کران۔ گوٚو، اکھ انسان چھُ آمُت یِتھے پٲٹھۍ یتھ دُنیاہس اندر پٲدٕ کرنہٕ۔ مسلمانو، بعض اوقات چھُ یہِ تہِ گژھان کہِ أکِس انسانس چھُ سورُے کینٛہہ آسنہٕ باوجوٗد نظر آسان باقین لوٗکن پٮ۪ٹھ، غریٖب غُرباتن پٮ۪ٹھ، ہے، مےٚ چھُ سورُے مگر بٮ۪مٲرۍ دٲری چھم، مےٚ چھُ مال و دولت سورُے مگر بہٕ چھُس بٮ۪مار، بٮ۪ماریو چھُس وولمُت۔ ہُہ چھُ غریٖب مگر تٔمِس چھُ صحت، سُہ چھُ بٮ۪ماریو نِش دوٗر۔ گوٚو مسلمانو، غریٖب تہِ چھُ سونٛچان کہِ ہے، مےٚ چھَنہٕ مال و دولت کینٛہہ، صحت چھُ مےٚ رۄبَن دیُتمُت مگر مال و دولت چھَم نہٕ کینٛہہ۔ گوٚو أمِس تہِ چھُ مال و دولتَس پٮ۪ٹھ آسان نظر، یِتھ پٲٹھۍ زَن أمیٖر اِنسانَس چھِ آسان أمۍ سٕنٛدِس صحتَس پٮ۪ٹھ نظر۔ گوٚو مسلمانو، نہ چھُ ہۄے مطمئن آسان، نہ چھُ یِہوٚے مطمئن آسان۔ یہِ چھُ دُنیہُک دستوٗر، تِکیٛازِ أسۍ چھِ کمزور سونٛچ تھاوَن وٲلۍ بَنان دُنیاہَس اندر۔ یُس زَن اَصٕل نظریہ گوٚژھ اِنسانَس آسُن، اَصٕل تصور گوٚژھ اِنسانَس آسُن، مُسلمانَس آسُن، سُہ گوٚژھ أمِس آسُن ٲخرتُک تصور۔ مُسلمانو، اِنسان سُنٛد المیہ چھُ یہِ، أسۍ وَنو آز اَسہِ مُسلمانَن ہُنٛد المیہ چھُ یہِ کہِ یُس زَن حٲصِل شُدٕ چیٖز چھُ اَسہِ آسان، مال و دولت چھُ آسان، نعمت چھُ آسان، کانٛہہ تہِ چیٖز چھُ آسان، أسۍ روزہو مطمئن، تِکیٛازِ رۄبَن ٲس اَسہِ یہِ نعمت دِژمٕژ، بلکہِ قدر کرنہٕ بجایہِ چھِ اَسہِ باقٕے چیٖزَن پٮ۪ٹھ آسان نظر، یُس نہٕ اَسہِ وٕنیُک تام حٲصِل چھُ آسان گوٚمُت۔ گوٚو، أسۍ چھِ اَوَے موٗجوٗب دُنیاہَس اندر پریشان روزان۔ کیٛازِ؟ أسۍ چھِ تَمے چیٖزٕکۍ بَنان پَتہٕ مُتلاشی اور سُے چیٖز حٲصِل کرنٕچ واریاہ زیادٕ تگ دو تہٕ کوٗشِش کران۔ گوٚو، نتیٖجہٕ چھُ نیران، یہِ کینٛژھا رۄبَن اَسہِ پانَس اَتھِ دیُتمُت چھُ آسان، نعمژٕ چھِنہٕ آسان دِژمٕژ، صحت چھُنہٕ آسان دیُتمُت، سورُے کینٛہہ چھُنہٕ آسان دیُتمُت، تَتھ چھِنہٕ أسۍ قدردان بَنان اور أسۍ چھِنہٕ مطمئن زندگی ہٮ۪کان گُزٲرِتھ کینٛہہ۔ گوٚو، مُسلمانو، نہ چھُ اکھ أمیٖرٕے خۄش قسمت بنان اور نہ چھُ غریٖبٕے خۄش قسمت بنان۔ نہ چھُ ہۄے اطمینانٕچ زندگی بسر ہٮ۪کان کٔرِتھ، نہ چھُ یِہوٚے اطمینانٕچ زندگی بسر ہٮ۪کان کٔرِتھ۔ ہاں، مگر مسلمانو، خۄش چھُ روزان سُہ انسان، أمِس تہِ چھِ آسان مصٲیِب تہٕ مُشکِلات، مگر کُس انسان چھُ خۄش روزان؟ ییٚمۍ سُنٛد ٹارگیٹ، ییٚمۍ سُنٛد تصور، ییٚمِس نظر آسہِ ٲخرتس پٮ۪ٹھ۔ سُہ انسان چھُ امے ٲخرت کہِ رٕژرٕ خٲطرٕ پنٕنۍ کوٗشِش جٲری سٲری تھاوان یتھ کائناتس اندر۔ تٔمِس انسانس اگر نعمژٕ کمٕے چھِ آسان، تٔمِس اگر رۄبن چھُ کمٕے آسان عطا کوٚرمُت، مگر أمِس انسان سٕنٛز نظر چھِ آسان ٲخرتس پٮ۪ٹھ۔ یہِ چھُ سونٛچان کہِ کینٛہہ چھُنہٕ پرواے، اگر نہٕ مےٚ رۄبن پھلٲنۍ فیسلٹی، پھلٲنۍ سہوٗلیت تھٲو دٔستیاب کینٛہہ، کینٛہہ چھُنہٕ پرواے، بہٕ کرٕ برداشت، مگر رۄبِ کائنات نوازِ مےٚ یِمو کھۄتہٕ عظیٖم نعمژو سۭتۍ ٲخرتس اندر، جنتس اندر۔ گوٚو، أکِس انسان سُنٛد نظریہ چھُ آسان بالکل ٲخرت۔ ییٚمِس انسان سُنٛد نظریہ، تصور ٲخرت آسہِ، یہِ انسان آسہِ امے ٲخرت خٲطرٕ دوڑ تہٕ دھوپ کران۔ اگر پتہٕ أمِس کائناتس اندر سختی آسہِ، پریشٲنی آسہِ، کمزوری آسہِ، یہِ آسہِ نہٕ دُکان پتہٕ دُکان أکِس تہٕ بیٚیِس باوان، بلکہِ یہِ آسہِ سورُے یہِ باوان در دربارِ حضرت اللہ جل وعلا۔ گوٚو مسلمانو، اگر اکھ انسان، اکھ مسلمان رۄب چاہے زندگی بسر کرِ یتھ کائناتس اندر، اللہ رب العزت کرٮ۪س ٲخرتس اندر من چاہے زندگی عطا اور کامیاب تہٕ کامران زندگی عطا۔ اور اگر یہِ کُنہِ نعمژٕ نِش آو، کُنہِ سہوٗلیت نِش آو، کُنہِ لگژری تہٕ کُنہِ فیسلٹی نِش آو محروم کرنہٕ، اللہ رب العزت کرِ أمِس بھرپوٗر بڑھ چڑھا کے عطا در دربارِ حضرت اللہ جل وعلا، اور ٲخرتس اندر آسہِ أمِس سٮ۪ٹھاہ زیادٕ عظیٖم انعام۔ اللہ رب العزت کرِ أمِس ٲخرتس اندر یہِ سورُے عطا۔ گوٚو مسلمانو، یُس انسان حرام نِش بچو، کمس پٮ۪ٹھٕے روٗد رٲضی، تِکیازِ أسۍ سٲری چھِ یہِ زانان، سورُے چھُ ختم گژھن وول۔ یُس انسان تتھ پٮ۪ٹھ روٗز رٲضۍ، یہِ کینٛژھا أمِس رۄبِ کائناتن عطا کوٚر، شکایت کٔرٕن نہٕ کینٛہہ، أمِس آسہِ اُمید کہِ ٲخرتس اندر نوازِ مےٚ رۄبِ کائنات ضروٗر۔ تِکیازِ مسلمانو، أکِس انسانس ٲسۍتن ییٚتہِ خبر کوتاہ، یہِ سورُے چھُ فنا گژھن وول، ختم گژھن وول۔ ٲخرتس اندر نوازِ أکِس انسانس واریاہ زیادٕ مقدار سۭتۍ، بجو نعمتو سۭتۍ، اور تتھ آسہِ کوانٹٹی تہِ واریاہ زیادٕ، کوالٹی تہِ آسہِ واریاہ زیادٕ، تِکیازِ سُہ چھُ رۄب سُنٛد عطا۔ گوٚو، اللہ رب العزت چھُ بیان کران، "بل تؤثرون الحیاة الدنیا"، بلکہِ تُہۍ چھِو یتھ دُنیہٕچ زندگی ترجیح دِوان، یۄس زن کمزور، عارضی تہٕ حقیٖر، ٹیمپورری زندگی چھِ۔ ٲس نہٕ تۄہہِ یتھ زندگی ترجیح دِنۍ۔ ہاں، زندگی بسر چھِ کرٕنۍ اصل پٲٹھۍ، تگدو چھُ کرُن، جدوجہد چھُ کرُن، ہاں، رزق چھُ کماوُن، یہِ کینٛژھا قسمتس منٛز آسہِ تھوٚمُت رۄبِ کائناتن، مگر حرام وتھ چھنہٕ اختیار کرٕنۍ۔ اگر کُنہِ تہِ چیٖز نِش محروم روٗد، أمِس چھُ برداشت کرُن، مگر زٕ نمبر وتھ چھنہٕ اختیار کرٕنۍ مسلمانس کینٛہہ۔ أمِس گژھِ ٲخرتس پٮ۪ٹھ نظر آسٕنۍ، تِکیازِ ٲخرتس منٛز چھُ رۄبِ کائنات فرماوان کہِ أمِس انسانس کرٕ بہٕ بجہِ نعمژٕ عطا، یعنی أمِس انسانس کرٕ بہٕ من چاہے زندگی عطا۔ یہِ کینٛژھا یہِ یژھِ ٲخرتس اندر، تہِ کرِ أمِس حضرت اللہ جل وعلا عطا۔ گوٚو مسلمانو، یُس زن یہِ دُنیا چھُ، یہِ چھُ کمتر۔ ییٚتہِ یہِ کانٛہہ نعمت چھِ، سۄ تہِ چھِ کمزور، گھٹیا نعمت یتھ أسۍ ونو۔ اور مسلمانو، اتھ گھٹیا نعمژٕ چھُ آسان اکھ گھٹیا سونچ، گھٹیا ذہنٕے پتہٕ۔ یۄس زن اعلیٰ تہٕ عظیٖم نعمت چھِ، سۄ چھِ ٲخرتٕچ نعمت، جنتٕچ نعمت۔ اور تتھ اعلیٰ تہٕ عظیٖم نعمتس چھُ آسان اعلیٰ سونچ پتہٕ، اعلیٰ تصور پتہٕ، رُت ذہن پتہٕ۔ ییٚمِس زن رُت اعلیٰ ذہن چھُ آسان رۄبن دیُتمُت، سُہ چھُ ٲخرت کہِ خٲطرٕ سونچان۔ اور مسلمانو، سُہ چھُ انتظار کران، یہِ کینٛژھا تٔمِس میلہِ دُنیاہس اندر، سُہ چھُ برداشت کران۔ تِکیازِ اکھ انسان ییٚلہِ دُنیاہس اندر رۄب بچِنۍ غٲفِل چھُ گژھان، أمِس انسانس نِش چھُ پتہٕ تمیٖز ختم گژھان حقُک تہٕ بٲطلُک۔ أمِس انسانس نِش چھُ پتہٕ تمیٖز ختم گژھان کہِ حلال وتھ کیٛاہ گٔے تہٕ حرام وتھ کیٛاہ گٔے۔ یہِ انسان چھُ اللہ رب العزت بچٲیِن پننہِ نفسُک غلام بنان دُنیاہس اندر۔ یہِ چھُ من چاہے زندگی دُنیاہس اندرٕے گُزاران، یہِ چھُنہٕ رۄب چاہے زندگی دُنیاہس اندر گُزاران۔ گوٚو نبی رحمت صلی اللہ علیہ وسلم ہا کوٚر بیان، دعا ہیٚچھنٲیِکھ، فرموکھ، اللهم لا تكلني إلى نفسي طرفة عين۔ اللہ اکبر۔ فرمووُکھ، یعنی نبی رحمت صلی اللہ علیہ وسلم ٲسۍ پننِس رۄبس دعا منٛگان، أسۍ تہِ گژھو یہِ دعا منٛگٕنۍ۔ کیٛاہ؟ کہِ یا اللہ، اے سانہِ اللہ، اَسہِ کٔرۍ زِ نہٕ أکِس پٔہرس تہِ پننِس نفسس حوالہٕ، أکِس أچھ ٹِٹوارس تہِ کٔرۍ زِ نہٕ اَسہِ پننِس نفسس حوالہٕ۔ اللہ اکبر۔ گوٚو، یُس اِنسان پننِس نفسس آو حوالہٕ کرنہٕ، أمۍ سٕنٛز زندگی گٔے تباہ تہٕ برباد کائناتس اندر۔ یہِ اِنسان گوٚو غٲفِل کائناتس اندر، أمِس چھُنہٕ پتہٕ ٲخرتُک تصور روزان، أمِس اِنسانس چھُنہٕ پتہٕ جواب دہی ہُنٛد احتساب تہٕ احساس روزان کینٛہہ۔ یُس اِنسان پننِس نفسس چھُ حوالہٕ یِوان کرنہٕ۔ گوٚو توے فرمان نبی رحمت صلی اللہ علیہ وسلم، اللهم لا تكلني إلى نفسي طرفة عين۔ اے سانہِ رۄبہٕ، اے سانہِ اللہ، أکِس أچھ ٹِٹوارس برابر تہِ کٔرۍ زِ نہٕ اَسہِ پننِس نفسس حوالہٕ کینٛہہ۔ مسلمانو، یُس اِنسانس اصل میں رُکاوٹ چھِ نا دُنیاہس اندر، اصل میں چھِ اِنسانس أنٛدرے آسان رُکاوٹ، نفسٕچ یہِ رُکاوٹ کہِ یہِ اِنسان چھُنہٕ ہٮ۪کان دیٖندار بٔنِتھ کینٛہہ، یہِ چھُنہٕ ہٮ۪کان نیکوکار بٔنِتھ کینٛہہ، اِنسان چھُنہٕ ہٮ۪کان پرہیز گُزار بٔنِتھ کینٛہہ، نماز گُزار بٔنِتھ کینٛہہ۔ اصل اہم اوبسٹیکلز تہٕ ہنڈرینسز چھِ اِنسانس أنٛدرٕ آسان، پننِس نفسس اندر آسان۔ نٮ۪برٕ چھُ رشتہٕ دار، نٮ۪برٕ چھُ ہمساے، نٮ۪برٕ چھُ مُسلمان بوے، اِنسان بوے، أمۍ سٕنٛز یہِ رُکاوٹ چھِ کمزور آسان۔ مُسلمانو، یۄس اہم ہنڈرینس چھِ اِنسانس، رُکاوٹ چھِ بنان اِنسانس نیک بننہٕ خٲطرٕ، سۄ چھِ أمۍ سُنٛد نفس۔ کیازِ یُس نفس چھُ، اِنسانس چھُ نفس واریاہ زیادٕ سوار گژھان، پتہٕ چھُ أمِس اِنسانس سورُے ٲخرتُک تصور دِل و دٮ۪ماغ اندر نیران۔ یہِ چھُ پتہٕ مذاق کران بعض اوقات ٲخرتس۔ یہِ چھُ مذاق کران پتہٕ بعض اوقات جنتس تہٕ جہنمس۔ یہِ چھُ مذاق کران پتہٕ بعض اوقات قبرِ ہٕنٛدِس عذابس، برزخی زندگی۔ یہِ چھُ بعض اوقات پتہٕ سیکولر تمہِ آیہِ بنان، یہِ چھُ تمہِ آیہِ لِبرل پتہٕ بنان۔ یہِ چھُ دپان، ہے، سُہ کُس آو تورٕ وٕچھِتھ؟ سُہ کُس آو تورٕ وٕچھِتھ؟ تمیُک عذاب، قبرِ ہُنٛد عذاب چھا، ٲخرت چھا، جنت جہنم چھا؟ أمِس چھِ پتہٕ یِم تصورات غٲلب گژھان۔ کیازِ؟ یہِ چھُ آسان دُنیاہَس اندر غٲفِل روٗدمُت، أمۍ چھُ آسان پننہِ نفسٕچ مٲنمٕژ، یہِ چھُ آسان پننہِ نفسُک غلام بنیومُت، یہِ چھُ آسان زندگی گُزاران پننہِ نفسہٕ مُطابق۔ یہِ چھُنہٕ آسان رۄب چاہے زندگی گُزارن وول، یہِ چھُ آسان من چاہے زندگی گُزارن وول۔ گوٚو مُسلمانو، ییٚمِس اِنسانس انجامُک خوف تہٕ ڈر یاد روٗد، تٔمۍ سٕنٛدۍ اعمال چھِ رۄبِ کائنات درست کران۔ تٔمۍ سٕنٛدٮ۪ن اعمالن اندر چھُ گژھان اصلاح کرُن آسان۔ ییٚمِس انجامٕچ فکر آسہِ، تٔمۍ سٕنٛدی اعمال چھِ تبدیل سپدان دُنیاہس اندر۔ ییٚلہِ انجامُک ڈر، خوف آسہِ نہٕ کینٛہہ، تیٚلہِ وٕچھِو تُہۍ مُسلمانو، ییٚلہِ نہٕ رِزلٹُک خوف تہٕ ڈر آسہِ کینٛہہ، تیٚلہِ وٕچھِو تُہۍ مُسلمانو، تیٚلہِ چھُنہٕ پتہٕ اکھ اِنسان پیپرٕچ تیٲری کران کینٛہہ، امتحانٕچ تیٲری کران کینٛہہ۔ تیٚلہِ چھِ یہِ امہِ پیپرٕچ، امہِ امتحانٕچ تہِ واریاہ کمزوری ورتاوان دُنیاہس اندر۔ تیٚلہِ چھُنہٕ یہِ امہِ خٲطرٕ تیار سپدان کینٛہہ۔ کیازِ؟ انجامُک خوف، رِزلٹُک خوف چھُنہٕ کینٛہہ۔ گوٚو، ییٚمِس اِنسانس انجامُک خوف آسہِ، رِزلٹُک خوف آسہِ، جواب دہی ہُنٛد خوف آسہِ، رۄبس برونٛٹھ کنہِ کھڑا گژھنُک خوف تہٕ احساس آسہِ، أمِس اِنسان سٕنٛز زندگی چھِ ضروٗر، ضروٗر بدلان۔ ضروٗر بدلان۔ گوٚو مُسلمانو، انجامُک خوف چھُ زندگی ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ زیادٕ ضروٗری، واریاہ زیادٕ اہم۔ یِتھ پٲٹھۍ زن أکِس چراغس، یِتھ پٲٹھۍ زن أکِس ژٲنٛگِس تِلٕچ ضروٗرت چھِ آسان، تِتھے پٲٹھۍ چھِ أکِس اِنسان سٕنٛز زندگی اندر انجام کِس خوفس کُن نظر ترٛاونٕچ ضروٗرت، رِزلٹ کِس خوفس کُن نظر ترٛاونٕچ ضروٗرت، فکر کرنٕچ ضروٗرت کہِ پگاہ کیٛاہ آسہِ میانہِ خٲطرٕ رِزلٹ، مےٚ کُس انجام آسہِ پگاہ در دربارِ حضرتِ اللہ جل وعلا۔ مُسلمانو، حقیٖقی مسٲیِل چھِ، ییٚلہِ زن اِنسانس نظر چھِ ہٹان، نظر چھِ دوٗران ٲخرت کہِ امہِ تصور نِش، ٲخرت کہِ حساب و کتاب نِش، اِنسانس چھِ پتہٕ لۄکٕٹۍ لۄکٕٹۍ مسٲیِل تہِ واریاہ بٔڑۍ ڈِسپیوٗٹٕس باسان۔ واریاہ یِم لۄکچہِ لۄکچہِ ڈِفرنسز چھِ اِنسانس بٔڑۍ ڈِسپیوٗٹٕس پتہٕ باسان۔ لۄکٕٹۍ لۄکٕٹۍ مسلہٕ مسٲیِل، لۄکچہِ لۄکچہِ پریشٲنی چھِ اِنسانس بٔڑۍ بارٕ مُصیٖبتن ہٕنٛدۍ پہاڑ نظرِ یِوان۔ کیازِ؟ ٲخرتس پٮ۪ٹھ چھنہٕ آسان نظر، ٲخرتس پٮ۪ٹھ چھِ نظر آسان ہٹیمٕژ، دوٗر گٔمٕژ۔ تمہِ زلزلٕچ خبر چھنہٕ آسان کینٛہہ، تمہِ زلزلُک یقیٖن چھُنہٕ آسان کینٛہہ، یُس زن اکھ بوٚڑ بارٕ زلزلہٕ یِوان وول چھُ، یتھ زن رۄبن ووٚن، "اذا زلزلت الارض زلزالها۔" اللہ اکبر۔ ییٚلہِ رۄبِ کائنات تمام دُنیاہس، تمام زمین و آسمانس، تمامس انہِ بوٚڑ بھونچال، واریاہ خطرناک زلزل۔ مسلمانو، آز چھُ معموٗلی کُنہِ مُلکس یِوان زلزل تہٕ کیٛاہ چھُ گژھان؟ اکھ انسان کیٛاہ چھُ کٲم کران، أمِس کیٛاہ فکر آسان؟ ییٚمۍ انسانن 30، 40، 50 ؤرین آسان چھُ واریاہ محنت تہٕ مشقت کٔرمٕژ، واریاہ زیادٕ پونٛسہٕ مال متاع آسان جمع کوٚرمُت، مکان آسان تیار کوٚرمُت۔ اللہ اکبر۔ مسلمانو، ییٚلہِ معموٗلی چھُ زلزل یِوان، یہِ چھا بیٚہوان اتھ مکانس اندر امہِ ساتہٕ؟ نہ، ہرگز نہٕ۔ امہِ ساتہٕ کمِچ فکر آسان؟ امہِ ساتہٕ چھُنہٕ بوٚڑ کنسٲرن آسان مکان، امہِ ساتہٕ چھنہٕ بٔڑ فکر آسان مکانٕچ، امہِ ساتہٕ چھِ فکر آسان جانٕچ، امہِ ساتہٕ چھِ فکر آسان زُوٕچ۔ کیازِ؟ بٔڑ بارٕ متاع چھِ انسانس زُو۔ بوٚڑ بارٕ چیٖز چھُ اِنسان زُو۔ گوٚو، اَمہِ ساتہٕ چھُ یہِ دَپان، بہٕ گوٚژھُس کُنہِ پٲٹھۍ بَچُن، بہٕ کَرٕ پننہِ جانُک تحفظُک اہتمام۔ یہِ چھُ دَپان، بہٕ گوٚژھُس بَچُن وٕنکیٚن۔ گوٚو، اَمہِ ساتہٕ چھَنہٕ اَتھ جُدوجہد یُس پٔتۍ کِنۍ آسان اَتھ مکانَس لوٚگمُت، کَرورٕ بٔدۍ پونٛسہٕ آسان لٔگمٕتۍ مکانَس، اَمہِ ساتہٕ چھَنہٕ اَمِچ فِکِر آسان۔ گوٚو، مُسلمانو، سُہ اِنسان کوٗتاہ کمزور چھُ، کوٗتاہ کمزور سونٛچُک چھُ سُہ اِنسان تہٕ غٲفِل تہٕ بے وقوٗف چھُ سُہ اِنسان، اللہ رب العزت بچٲیِن، ییٚمِس زن ییٚمہِ دُنیہٕکہِ اَمہِ زلزلہٕ خٲطرٕ فِکِر گٔے پٲدٕ اور یہِ درٛاو اَمہِ مکان نِش نٮ۪بر۔ أمۍ کوٚر سَز تہٕ سامان بچنُک، مگر یِہوٚے اِنسان، یِہوٚے مُسلمان چھُ غٲفِل تَمہِ بڑِ زلزلہٕ نِش، یُس زن تمام کائناتس رۄبِ کائنات زلزلہٕ انہِ، اور تَمہِ انجام نِش چھُ غٲفِل، یُس زن انجام أمِس گژھن وول چھُ در دربارِ حضرت اللہ جل وعلا۔ تَمہِ رِزلٹ نِش چھُ اِنسان غٲفِل۔ تَمہِ ٲخرت کہِ عذاب نِش، جہنم کہِ عذاب نِش چھُ اکھ اِنسان غٲفِل۔ اور مُسلمانو، کوتاہ بوٚڑ المیہ چھُ کہِ آز چھُ اکھ مُسلمان، نام نہاد مُسلمان، اللہ رب العزت کٔرِنۍ اَسہِ سارنٕے ہدایت۔ آز چھُ اکھ مُسلمان جہنمس کران مذاق، جنتس کران مذاق۔ استغفر اللہ، استغفر اللہ۔ یہِ ہا ونن تِمے اِنسان پتہٕ، یُس جہنمس اندر ووت، یہِ چھُ سُے اِنسان پتہٕ زانن وول کہِ یہِ جہنم کیٛاہ اوس۔ اللہ اکبر۔ جہنمُک عذاب کوتاہ خطرناک چھُ، مگر أسۍ چھِ دُنیاہس اندر غٲفِل۔ أسۍ چھِ جہنمس تہِ مذاق، أسۍ چھِ ٲخرتس مذاق کران، أسۍ چھِ جنتس مذاق کران۔ گوٚو مُسلمانو، ییٚمِس اِنسانس اصل تصور آسہِ ٲخرت، اصل آسہِ أمِس اِنسانس ٲخرتس کُن نظر، أمِس چھِ پتہ کہِ ٲخرت کوتاہ کرٛیوٗٹھ تہٕ زیوٗٹھ تہٕ خطرناک چھُ۔ ٲخرتُک عذاب چھُ کیٛاہ؟ أمِس باسن دُنہِچ یِم پریشٲنی، یِم مسلہٕ معموٗلی مسلہٕ۔ أمِس آسہِ نا بوٚڑ مُصیٖبت دُنیاہس اندر، أمِس باسہِ یہِ معموٗلی۔ کیٛازِ؟ أمِس آسہِ پتہ کہِ ٲخرت کیٛاہ چھُ، ٲخرتُک عذاب کوتاہ خطرناک چھُ۔ گوٚو مُسلمانو، اگر وۄنۍ اِنسان دُنیاہس اندر ٲخرتُک تصور تھایہِ نہٕ کینٛہہ، پنٕنۍ اعمال بدلایہِ نہٕ کینٛہہ، پننٮ۪ن عملن اصلاح کرِ نہٕ کینٛہہ، رۄبِ کائناتس کرِ فراموش، مٔشراے، قیامتس مٔشراے، ٲخرتس مٔشراے، قبرِ مٔشراے یہِ اکھ اِنسان۔ تُہۍ ؤنۍتو، اکھ اِنسان اگر قیامتس مٔشراے، کیٛاہ سۄ قیامت گژھِ امہِ سۭتۍ کینسل؟ سۄ یی نہ سۄ قیامت، سۄ گژھِ ختم امہِ سۭتۍ؟ ٲخرت کِس عذابس اکھ اِنسان مٔشراے، سُہ عذاب گژھِ ختم امہِ سۭتۍ؟ رۄبس مٔشراے اکھ اِنسان اور نعوذ باللہ سُہ رۄب چھا غٲفِل؟ نعوذ باللہ۔ نہ، ہرگز نہٕ۔ بلکہِ چھِ یہِ چٲنۍ تہٕ میٲنۍ کمزوری کہِ اگر اسہِ دُنیا چھُ سوار گوٚمُت، دُنیا چھُ غٲلب گوٚمُت، أسۍ چھِ ٲخرت نِش واریاہ زیادٕ بے خبر روٗزمٕتۍ، غٲفِل گٔمٕتۍ، تمیُک مطلب گوٚو نہٕ ہرگز تہِ کہِ ٲخرت کیٛاہ چھُنہٕ، ٲخرتُک عذاب کیٛاہ چھُنہٕ۔ گوٚو مُسلمانو، رۄب فرمان، "ان للمتقین مفازا۔" مُسلمانو، ؤلِو بہٕ وَنہو کیٛاہ چھو بٔڑ کامیٲبی۔ "ان للمتقین مفازا۔" بے شک یِم زن مُتقی تہٕ پرہیزگار چھِ، نیکوکار چھِ، تِمنٕے ہٕنٛدِ خٲطرٕ چھو کامیٲبی در دربارِ حضرت اللہ جل وعلا۔ گوٚو کامیٲبی آیہِ وۄنۍ جوڑنہٕ بیٚیہِ أکِس چیٖزس سۭتۍ۔ کتھ سۭتۍ؟ تقواہس سۭتۍ، پرہیزگٲری سۭتۍ، رۄب سٕنٛدِس خوفس سۭتۍ۔ اللہ اکبر۔ گوٚو مُسلمانو، اَسہِ پَزِ خیال تھاوُن۔ ییٚمِس اِنسان سٕنٛز نظر ٲخرتَس پٮ۪ٹھ چھِ آسان، تٔمِس چھِ یِم تمام یِم زَن أسۍ وَنو اَننیسیسری کَنسٲرنٕز، معموٗلی پیٖنٛتۍ باسان۔ یِم لۄکٕٹۍ لۄکٕٹۍ مسٲیِل چھِنہٕ تٔمِس پَتہٕ اَتھِ یِوان۔ کیٛازِ؟ تٔمِس چھِ پَتہ اَصلی مسلہٕ چھُ بوٚڑ، ٲخرتُک مسلہٕ، تَتہِ گوٚژھُس بہٕ بَچُن۔ اگر أمِس مال آسہِ کَمٕے، نعمژٕ آسنَس کَمٕے، یہِ چھُ مطمئن آسان اور یہِ چھُ آسان أمۍ سٕنٛز فِکر دورٕ دوٗپ چھُ آسان ٲخرت۔ کیٛازِ أمِس چھِ پَتہ ٲخرت چھُ واریاہ زیادٕ خطرناک۔ گوٚو، یُس اِنسان دُنیاہَس اندر اللہ رب العزت سٕنٛدٮ۪ن قوانیٖنن مُطابق زندگی بسر کرِ، یُس اِنسان دُنیاہَس اندر نبی رحمت صلی اللہ علیہ وسلم سٕنٛدی پٲٹھۍ تٔمۍ سٕنٛزٕے طرزِ عمل، تِہُنٛد اسوہ حسنہ اپنایہِ زندگی اندر، تِمن ٲسۍ غم تہِ، تِمن ٲس خوشی تہِ۔ یہِ وٕچھِ کِتھ پٲٹھۍ چھِ نبی رحمت صلی اللہ علیہ وسلم ہو زندگی بسر کٔرمٕژ خوشی اندر اور کِتھ پٲٹھۍ چھکھ زندگی بسر کٔرمٕژ غمس اندر۔ ییٚلہِ أمۍ زندگی آسہِ نا گُزٲرمٕژ دُنیاہس اندر رۄب سٕنٛدٮ۪ن قوانیٖنن تحت، پرہیزگار زندگی، تقوی گزار زندگی، نیکوکار زندگی، یعنی رۄب چاہے زندگی آسہِ أمۍ دُنیاہس اندر بسر کٔرمٕژ۔ رۄب چھُس فرمان، ژےٚ دِمے بہٕ انعام، لهم ما یشاءون فیہا، کہِ یہِ کینٛژھا ژٕ یژھکھ نا وۄنۍ پتہٕ تتہِ، اللہ رب العزت کری ژےٚ سُہ سورُے پیش، سورُے عطا، سورُے تھایی حٲضِر۔ تتہِ چھے پتہٕ من چاہے زندگی۔ اللہ اکبر۔ مگر مسلمانو، ییٚتہِ چھُ تھوڑا اسہِ بیدار سپدُن۔ ییٚتہِ چھِ نیکوکار بنُن۔ اور مسلمانو، یُس زن نیکوکار بنہِ، ییٚمۍ زن ٹایم کوٚڑ نمازِ ہٕنٛدِ خٲطرٕ، یہِ چھُ بوٚڑ بارٕ مسلہٕ، واللہ العظیم۔ اسہِ چھُ دُنیا تیوٗتاہ سوار، أسۍ چھِ تیٖتیٛاہ آوٕرۍ کاربارس تہٕ مُلازمتس اندر، اسہِ چھُنہٕ جمعہس تہِ فرصت یِوان برابر ٹایمس منٛز۔ أسۍ چھِ دَپان، وَلہٕ نٮ۪مازٮ۪ن دۄن رکٲژَن ہُنٛد گژھِ ثواب میلُن، سُہ چھُ کٲفی۔ مگر تیُتُے چھُنہٕ کٲفی، مُسلمانو۔ یِم جمعہ دۄہ کیٛازِ آسان زٕے رکٲژ نٮ۪ماز؟ جمعہ دۄہ چھُ خطبہٕ ساروی کھۄتہٕ موسٹ اِمپاٹنٹ، ساروی کھۄتہٕ اہم۔ پَتہٕ چاہے وَنَن وول کمزور ٲسۍتَن یا اَصٕل ٲسۍتَن یا طالب علم ٲسۍتَن یا عالم ٲسۍتَن، مگر یُس نیک نیت سان یی نا بانگہِ وِزِ یی جمعہس پٮ۪ٹھ، جمعہ پرنہِ، تٔمِس کرِ سُرخ رو زندگی عطا ربِ کائنات ٲخرتس اندر، اور دُنیاہس اندر تہِ کرِ تٔمِس تمام بڑیو مصائب و مشکلاتو نِش آزاد ربِ کائنات۔ مگر ییٚمِس تصور آسہِ، یُس باخبر آسہِ، یُس نہٕ غٲفِل آسہِ کینٛہہ، یُس نیکوکار آسہِ، یُس یہِ ربِ کائنات سٕنٛدٮ۪ن یِمن اوقاتن ہُنٛد آسہِ دُنیاہس اندر لحاظ تھاوان، کاربار کرنس منٛز تہِ آسہِ لحاظ تھاوان، آفسس اندر ملازمت کرنس اندر تہِ آسہِ لحاظ تھاوان، زمیٖندٲری منٛز تہِ آسہِ لحاظ تھاوان، محنت مشقت موٚزوٗرِ اندر تہِ آسہِ لحاظ تھاوان، دُکاندٲری اندر تہِ آسہِ لحاظ تھاوان رۄب سٕنٛدٮ۪ن فرٲیضن۔ اللہ رب العزت کرِ أمِس تتہِ ضروٗر لحاظ۔ کیٛاہ لحاظ؟ رۄب فرمان، "هل جزاء الإحسان إلا الإحسان؟" کیٛاہ نیک کار، کیٛاہ نیکی ہُنٛد بدلہٕ چھُنا نیکی؟ بالکلٕے چھُ، دُنیاہس اندرٕے أسۍ وٕچھان۔ تُہۍ کٔرِو کٲنٛسہِ سۭتۍ نیکی، تُہۍ وٕچھِو، تۄہہِ یِیِو دُنیاہس اندرٕے تمیُک بدلہٕ دِنہٕ تہٕ تتہِ چھنہٕ ٲخرتس منٛز کتھٕے۔ گوٚو رۄب فرمان، "هل جزاء الإحسان إلا الإحسان؟" کہِ کیٛاہ نیکی ہُنٛد بدلہٕ چھُنا نیکی؟ یعنی نیکی ہُنٛد بدلہٕ چھُنہٕ نیکی ورٲے کِہیٖنۍ۔ اللہ اکبر۔ گوٚو اللہ رب العزت سٕنٛدٮ۪ن یِمن اوقاتن، یِمن تعلیٖماتن، یِمن اصوٗل و ضوابطن، یِمن عباداتن نِش ٹُوِ نہٕ اکھ انسان، اکھ مسلمان أچھ کینٛہہ۔ یہِ آسہِ کاربار تہِ بعض اوقات کران، یہِ آسہِ دُکاندٲری تہِ بعض اوقات کران، أمِس آسہِ کُنہِ ساتہٕ مٔشِتھ گژھان أکِس کسٹمر سُنٛد حساب و کِتاب، أمِس آسہِ خریٖدار سُنٛد کُنہِ ساتہٕ مٔشِتھ گژھان حساب و کِتاب، مگر یہِ آسہِ نہٕ زٕہٕنۍ تہِ رۄبِ کائنات سُنٛد حساب و کِتاب مٔشراوان۔ نہ، نہ، ہرگز نہٕ، ہرگز نہٕ۔ کیٛازِ؟ إن للمتقين مفازا۔ أمِس چھِ پتہ عظیٖم کامیٲبی کیٛاہ چھِ۔ أمِس چھِ پتہ، نہ، مےٚ چھُ عظمت وول کردار پیش کرُن کائناتس اندر، مےٚ چھُ تقوی گزار، پرہیزگار کردار پیش کرُن کائناتس اندر۔ یہِ آسہِ نہٕ غٲفِل کینٛہہ، یہِ آسہِ نہٕ زٲنِتھ مٲنِتھ ہنٛگہٕ منٛگَے آسہِ یہِ نٮ۪مازن ادلہِ بدل کران، یہِ آسہِ نہٕ ہنٛگہٕ منٛگَے غٲر ٹایمہٕ نٮ۪ماز پران۔ نہ، نہ، عذرٕ بغٲر آسہِ برابر وقتس پٮ۪ٹھ نٮ۪ماز ادا۔ اور أمۍ سٕنٛز زندگی اندر آسہِ واریاہ زیادٕ رٕژر۔ کیٛازِ؟ مسلمانو، أمِس آسہِ رۄبِ کائنات یاد، أمۍ آسہِ پرٛزنومُت رۄب، أمۍ آسہِ پرٛزنومُت پنُن محبوب پیغمبر برحق صلی اللہ علیہ وسلم، أمِس آسن تِہنٛدۍ تکالیف تمام یاد، لیکن تِمن اوس پایہِ مبارکہن ورم کھسان عبادت کٔرۍ کٔرۍ۔ مسلمانو، گۄڈٕنِکی صف گژھن گۄڈٕنیتھ پوٗرٕ کرٕنۍ۔ بار بار، بار بار چھُ پٮ۪وان ونُن، تُہۍ ٲسۍزیو گۄڈٕنِکی صف کران پوٗرٕ، برونٛٹھ برونٛٹھ کُن یِوان۔ گوٚو، أکِس اِنسانَس، أکِس مُسلمانَس گژھِ آسٕنۍ نظر ٲخرتَس پٮ۪ٹھ، انجامَس پٮ۪ٹھ، رۄبِ کائنات سٕنٛدِس دربارَس اندر کھڑا گژھنَس پٮ۪ٹھ۔ کیازِ رۄب چھُ بیان کران، "وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ وَنَهَا النَّفْسَ عَنِ الْهَوَىٰ۔" اللہ اکبر۔ رۄب فرمان بیٚیہِ، یُس تہِ پننِس رۄبس کھوٗژ، پننِس رۄب سٕنٛدِ دربار کھڑا گژھنس کھوٗژ، یعنی حساب و کتابس کھوٗژ کہِ رۄبس چھُم حساب دیُن۔ تتہِ کیٛاہ حساب دِمہٕ بہٕ، ییٚلہِ مےٚ کمزور تہٕ اللہ رب العزت بچٲیِن تباہ تہٕ برباد آسہِ زندگی یتھ دُنیاہس اندر کٔرمٕژ۔ گوٚو، اکھ انسان چھُ کھوژان، سُہ انسان چھُ کھوژان دُنیاہس اندر کہِ مےٚ چھُ رۄب فرمان کیٛاہ؟ "وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ وَنَهَا النَّفْسَ عَنِ الْهَوَىٰ"، کہِ یُس زن پننِس رۄبس برونٛٹھ کنہِ کھڑا گژھنس کھوٗژ اور یِم زن دِلچہِ خواہشات آسنس، بُرٕ خواہشات چھُ مُراد، یِمن نِش روٗز دوٗر۔ رۄب فرمان، "فَإِنَّ الْجَنَّةَ هِيَ الْمَأْوَىٰ"۔ اللہ اکبر۔ بے شک أمۍ سٕنٛدے خٲطرٕ چھُ جنت المأویٰ۔ أمۍ سٕنٛدے خٲطرٕ چھُ ٹھِکان کُس؟ جنت در دربارِ حضرت اللہ جل وعلا۔ مسلمانو، نیکوکار تہٕ رۄب کٔرِ رحم، گۄناہ گار ہیٚکہِ نہٕ زٕہٕے تہِ برابر۔ نہ، نہ، ہرگز نہٕ، ہرگز۔ یہِ چھُ دُنیاہُک تہِ قانوٗن تہٕ رۄبِ کائناتس نِش چھُ یہِ قانوٗن۔ یُس انسان سُلے آسہِ نماز یِوان پرنہِ، جمعہس خاص کر، نماز آسہِ باجماعت ادا کران، وقتس پٮ۪ٹھ آسہِ عشر زکوٰۃ دِوان، بدون آسہِ نہٕ زکوٰۃ زانان کینٛہہ، غریب غرباتن ہُنٛد آسہِ خیال تھاوان، رشتس آسہِ واتان، مسلمانن آسہِ معاون مددگار گژھان ثٲبت دُنیاہس اندر، مسلمانن ہٕنٛدِ خٲطرٕ، انسانیت خٲطرٕ آسہِ خٲر خواہی ہُنٛد دروازٕ کھولان، یہِ تہٕ سُہ آسہِ برابر، ییٚمۍ انسانن یِمو بجو عملو نِش آسہِ أچھ ٹُومٕژ، أچھ بنٛد کٔرمٕژ، ییٚمۍ نہٕ یِم حقوٗق آسن برابر نکھٕ وٲلمٕتۍ، زٕہٕے ہیٚکہِ نہٕ یِم برابر ٲسِتھ۔ رۄب بیان کران سورۃ الصادس اندر، رۄب فرمان، "أَمْ نَجْعَلُ الَّذِينَ آمَنُوا وَعَمِلُوا الصَّالِحَاتِ كَالْمُفْسِدِينَ فِي الْأَرْضِ"۔ کیا ہے تِم انسان یِمو ایمان اوٚن، ایماندار، بیٚیہِ کٔرِکھ عملِ صالحات، عملِ صالح کرن وٲلۍ آسہِ نا برابر تِمنٕے ہٕنٛدۍ پٲٹھۍ یِمو زن یتھ زٔمیٖنس پٮ۪ٹھ فتنہٕ فساد کوٚر برپا؟ آسہِ نا برابر؟ ہرگز۔ گوٚو ییٚمۍ ایمان اوٚن، عملِ صالحات کرن، سُہ آسہِ نہٕ تٔمِس انسانس ہیوٗ کینٛہہ ییٚمۍ زن یتھ دُنیاہس اندر زٔمیٖنس پٮ۪ٹھ فتنہٕ فساد کوٚر برپا۔ زٕہٕنۍ نہٕ۔ رۄب فرمان، "أَمْ نَجْعَلُ الْمُتَّقِينَ كَالْفُجَّارِ"۔ کیا ہے متقی، پرہیز گزار، رۄبس کھوژن وول، تقوی گزار، نیکوکار انسان تہٕ گۄناہ گار، فجار، فٲجر انسان، نافرمان انسان آسہِ نا برابر؟ نہ، ہرگز نہٕ، ہرگز۔ گوٚو، یُس ییٚتہِ ٹایم کڑِ، اوقات کڑِ رۄب سٕنٛدِس عبادتہٕ خٲطرٕ، ٲخرت آسٮ۪س مطمئن نظر، ٲخرت آسٮ۪س ملحوظ نظر، تٔمِس گژھِ بعض اوقات دُنیا کُنہِ حدس تام کمزور، کُنہِ ساتہٕ، کُنہِ ساتہٕ چھُ گژھان دُنیا کمزور۔ پتہٕ آسہِ تٔمِس ٲخرتس اندر تہِ کمزوری؟ نہ، ہرگز۔ تٔمِس آسہِ ٲخرت سٮ۪ٹھاہ زیادٕ اعلیٰ۔ اگرچہِ تٔمِس یہِ ٹایم میلیو، یہِ ٹایم کوٚڑُن رۄب سٕنٛدِس عبادتہٕ خٲطرٕ، أمۍ دوٚپ، وَلہٕ، پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ زینو نہٕ کینٛہہ، آز دِمو رۄبس تہِ پہرا، آز گژھو اجتماعس، آز کرو درس تدریسُک اہتمام، آز ہیٚچھو علمس نِش برونٛٹھ کنہِ کینٛہہ۔ پرٛٮ۪تھ دۄہ روٗزٕس نہٕ فِکر کاربار چی یوت تہٕ باقٕے محنت تہٕ مشقت تہٕ موٚزوٗرۍ چی یوت، لیکن ہیٚچھُن تہِ قرآنِ حکیٖم۔ رۄبس برونٛٹھ کنہِ کوٚرُن احتساب۔ احساس اوسُس، یُس زن آو نماز پرنہِ تہِ سُلے، أمِس چھُ گنٹہٕ کڑُن، أمِس چھُ 20 منٹ، 30 منٹ، 10 منٹ کڑٕنۍ نمازن ہٕنٛدِ خٲطرٕ، برابر وقتس پٮ۪ٹھ نماز پرِ۔ بعض اوقات اتھ وقتس ہیٚکہِ یہِ واریاہ تہِ کینٛہہ زیٖنِتھ۔ اتھ وقتس منٛز گٔے أمِس تھوڑا مال و متاعس، پونٛسس کمزوری۔ لیکن یِہوٚے انسان چھُ کامیاب در دربارِ حضرت اللہ جل وعلا، بلکہ أمِس کرِ اطمینان بخش زندگی عطا رب کائنات، دُنیاہس اندر تہِ تہٕ ٲخرتس اندر تہِ۔ مسلمانو، وۄنۍ گوٚو بیٛاکھ چیٖز، وۄنۍ چھُ اکھ انسان، یہِ چھُ زبردست، یہِ چھُ زبردست سخی انسان۔ رشتس تہِ واتان، غریب و غرباتن واتان، مسلمانن ہٕنٛدۍ حقوق ادا کران اور باقی انسانیتٕکۍ حقوق تہِ ادا کران۔ معاون و مددگار ثٲبت گژھان دُنیاہس اندر۔ ییٚمِس تہِ حاجت آسہِ تٔمِس کڑان، زبردست حظ، واریاہ زیادٕ رٕژٕ کامہِ، سخاوت کران، انفاق فی سبیل اللہ کران۔ مگر أمِس چھُ بیٛاکھ، رۄب کٔرِن رحم، اللہ رب العزت بچٲیِن، أمِس چھُ بوٚڑ تاوان، یہِ چھُ نٮ۪مازٕے پران۔ ہۄپٲرۍ چھُ یہِ زبردست انفاق فی سبیل اللہ، مگر نٮ۪ماز نہٕ کُنہِ۔ گوٚو یہِ چھُ مسلہٕ مسلمان۔ پتہٕ چھُ دپان انسان، دپان ہے ولہٕ، اصل چھُ یہِ انسانیتس گژھِ واتناوُن سہوٗلیت، مسلمانس گژھِ واتناوٕنۍ سہوٗلیت، تکلیف گژھِ نہٕ کٲنٛسہِ دیُن۔ یہِ حظ چھُ پوٚز، یہِ چھُ بوٚڑ عمل، یہِ چھُ بوٚڑ عمل۔ مگر امہِ برونٛٹھ اوسُے گۄڈٕنیتھ رۄب سُنٛد حق ادا کرُن، عبادت ٲسٕے وقتس پٮ۪ٹھ کرٕنۍ، سُہ اوسُے گۄڈٕنیتھ، ادٕ ٲسی پتہٕ ہُم۔ مگر ژٕ چھُکھ پرائمری پرپز کران فوت، ریموو فرام your life, اور سیکنڈری پرپزس کُن چھُکھ ژٕ سورُے انٹرسٹ مرکوز کران۔ گوٚو یہِ چھِ ہلاکت، اللہ رب العزت بچٲیِن۔ کیازِ؟ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان صحیح مسلم کہِ حوالہٕ، فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، ابن جدعان اوس اکھ شخص، تۄہہِ آسہِ بوٗزمُت، سُہ اوس اہندے قبیلہٕ اندر۔ فرماوان چھِس، سُہ اوس رشتس واتان، مساکینن، مسکینن، غریب غرباتن واتان، تِمن پٮ۪ٹھ خرچاوان، صلہ رحمی کران، واریاہ زیادٕ سخی اوس سُہ۔ کیٛاہ یِمن عملن ہُنٛد دِیا تٔمِس کانٛہہ فٲیدٕ حضرت اللہ جل وعلا؟ نبی رحمت صلی اللہ علیہ وسلم ہا فرموس، قال لا ينفعه إنه لم يقل يوما رب اغفر لي خطيئتي يوم الدين۔ اللہ اکبر۔ فرموس نبی رحمت صلی اللہ علیہ وسلم، نہ، أمِس دی نہٕ رۄب یِمن عملن ہُنٛد فٲیدٕ۔ اما وجہ کیٛاہ؟ أمۍ آسہِ نہٕ زٕہٕنۍ تہِ رۄبس برونٛٹھ کنہِ سربس سجود کوٚرمُت پنُن پان پیش۔ یہِ آسہِ نہٕ رۄبس برونٛٹھ کنہِ زانٛہہ جُکیومتُے عباداتن اندر۔ ہُہ تہِ چھِ عبادت، مگر اصل چھِ یِم عبادات۔ یہِ آسہِ نہٕ زٕہٕنۍ سجدٕ کرن وول بنیومُت۔ یہِ آسہِ نہٕ رۄبس زٕہٕنۍ تہِ مغفرت طلب کرن وول بنیومُت۔ أمۍ آسہِ نہٕ زٕہٕنۍ رۄبس ووٚنمُت، رۄبا، قیامتس اندر بٔڑِس دۄہس پٮ۪ٹھ، یُس زن بوٚڑ بارٕ دۄہ چھُ، قیامتُک دۄہ، خطرناک کرٛوٗٹھ دۄہ، ٲخرت کہِ دۄہ کٔرۍ زِ مےٚ مغفرت، مےٚ کٔرۍ زِ گۄناہ معاف۔ أمۍ آسہِ نہٕ یہِ زٕہٕنۍ ووٚنمُت۔ کیٛازِ؟ اصل مسلہٕ چھُ ٲخرتٕے مسلہٕ۔ اصل بوٚڑ مسلہٕ چھُ ٲخرت۔ کیٛازِ أمِس آسہِ نہٕ ٲخرتس پٮ۪ٹھ ایٖمانٕے؟ یہِ چھُ مُسلمانن منٛز تہِ، نام نہاد مُسلمانن منٛز، مےٚ کٔرِو معاف۔ ییٚتہِ چھِ واریاہ لِبرل تہِ، لِبرل۔ یتھ أسۍ ونان مُلحد تہِ، مُلحد۔ یِم دپان سُہ کُس آو تور وٕچھِتھ ٲخرت، جنت تہٕ جہنم۔ حالانکہ ساینس تہِ ووت وۄنۍ نزدیٖک نزدیٖک پرٛوٗو کرنہٕ خٲطرٕ۔ پتہٕ مانٮ۪کھ، مگر پتہٕ چھِ یہِ کتھ ژٕ مان۔ ژٕ مان، ژٕ تھاو یقیٖن۔ یا چھُے رۄب فرماوان کہِ ٲخرت ہاو چھُے۔ یا چھُے نبی رحمت صلی اللہ علیہ وسلم بیان کران ٲخرت چھُے۔ اور رۄبس برونٛٹھ کنہِ چھُے کھڑا گژھُن، پننٮ۪ن اعمالن ہُنٛد کٔرۍ زِ دُنیاہس اندرٕے اصلاح۔ یہِ نہٕ دُنیا گژھی غٲلب، یہِ نہٕ دپٮ۪کھ مےٚ زیٖنۍ 10,000 تہٕ وۄنۍ گژھِ 20,000 بنٕنۍ۔ نہ، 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 نہ۔ یہِ نہٕ دپٮ۪کھ اکھ کاربار کوٚرُم، وۄنۍ کرٕ بہٕ بیٛاکھ کاربار تہِ۔ او، تیوٗت آوُر گژھکھ، تیوٗت مشغوٗل گژھکھ، تیوٗت اوور بِزی گژھکھ، پتہٕ نہ یی فرصت رۄب سٕنٛدِس عبادتس سۭتۍ۔ یا تھٲیزِ خیال دُنیاہس اندر۔ امیُک سنز تہٕ سامان کٔرۍ زِ ییٚتھۍ کمزور زندگی اندر۔ گوٚو مُسلمانو، یُس تہِ ٲخرت چھُ نا، ٲخرتٕے چھِ أکِس اِنسانس زندگی اندر سُدھار انان۔ یہِ چھُ ٲخرتٕے آسان۔ اور بیٚیہِ تِم لوٗکھ، تِم چھِ نٮ۪ماز پران، بیٚیہِ چھِ خرچاون وٲلۍ بنان۔ یہِ کیٛازِ تِم یہِ نٮ۪ماز پران تہٕ خرچاون وٲلۍ بنان؟ تِمن چھُ دُنیاہس منٛز کانٛہہ مقصد کہِ دُنیاہس منٛزٕے میلہِ امیُک بدلہٕ؟ نہ۔ رۄب فرمان سورۃ لقمانس اندر یا سورۃ البقرہس اندر تہِ، رۄب فرمان، "وبالآخرۃ ہم یوقنون۔" اصل مطمئن نظر چھِ تِمن آخرت، یا رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ سورُے یہِ دور دوٚپ آخرت خٲطرٕ کران۔ کہِ آخرتس اندر گوٚژھ اَسہِ سُرخ رویی عطا کرُن حضرت اللہ جل وعلا۔ تَمے چھِ تِم یتھ کائناتس اندر یہِ خرچاون وٲلۍ بنان، رۄب سٕنٛز عبادت کرن وٲلۍ بنان۔ تِمن چھُ یہِ آسان رۄب سٕنٛدِس عطا کرنس پٮ۪ٹھ، رۄب سٕنٛدِس ٲخرتس پٮ۪ٹھ یقیٖن تہٕ پژھ، اُمید۔ پوٗرٕ ایمان، تِم چھِنہٕ ٲخرتس مذاق کران کینٛہہ۔ گوٚو مسلمانو، اسہِ توٚر فکرِ کہِ کامیٲبی ہُنٛد راز کیٛاہ چھُ۔ رۄبِ کائنات ونان یہِ نہٕ کینٛہہ یُس زن اسہِ چھُ کامیٲبی ہُنٛد مقصد بنوومُت، کامیٲبی ہُنٛد معیار تہٕ کرائٹیریا بنوومُت کہِ ییٚمِس ہسا مُلازمت تہٕ سُے چھُ کامیاب، ییٚمِس بوٚڑ بارٕ تجارت تہٕ سُے چھُ کامیاب، ییٚمِس واریاہ ڈگری تہٕ سُے چھُ کامیاب، بوٚڑ بارٕ لینڈ لارڈ چھُ، یہِ چھُ کامیاب۔ نہ، یا بٔڑ بارٕ حویلی تہٕ کمپلیکس چھُس، ہوٹل چھُس، یہِ چھُ کامیاب۔ نہ، رۄب چھُے دپان گۄڈٕنیُک چیٖز چھُے اہم، یُس زن ٲخرت کہِ نارٕ نِش، جہنم کہِ نارٕ نِش آوٕے بچاونہٕ، سُہ چھُے کامیاب، یُس زن جنتس اندر آوٕے دٲخل کرنہٕ۔ رۄب چھُے دپان ییٚمۍ زن توبہٕ کوٚرُے، ییٚمۍ زن ایمان اوٚنُے، اعمال صالحات کرنٕے، سُے چھُے کامیاب۔ رۄب چھُے دپان ییٚمۍ زن عباداتن ہٕنٛدِ خٲطرٕ وقت کوٚڑُے، ییٚمۍ زن برابر کرے وقتس پٮ۪ٹھ عبادات رۄب سٕنٛدِ ادا، سُے چھُے کامیاب۔ اور رۄب چھُے فرمان ییٚمۍ زن منہجِ سلف صالحین، یعنی صحابہ کرام رضوان اللہ علیہم اجمعینن ہٕنٛدِس منہجس پیروی کٔرٕے، ییٚمۍ زن تِمن اتباع کٔرٕے مجموعی طور، سُے چھُے کامیاب تہٕ کامران۔ بیٚیہِ چھُے رۄب بیٛاکھ اہم اکھ چیٖز جوڑان کہِ ییٚمۍ زن متقیانہٕ کردار، پرہیزگار کردار یتھ دُنیاہس اندر پیش کوٚرُے، سُے چھُے کامیاب۔ اور بیٚیہِ چھُے رۄبِ کائنات فرمان، ییٚمۍ زن ٲخرتُک تصور تھووُے دِل و دٮ۪ماغس اندر ہمیشہِ، یُس زن دور دوٗپ اوسُے سعی تہٕ کوٗشِش اوسُے دُنیاہس اندر کران، کیٛاہ؟ أمِس اوس مطمع نظر، ملحوظ نظر ٲخرت۔ یہِ اوس یژھان ٲخرتس اندر گژھُن سُرخ رویی عطا کرُن حضرت اللہ جل وعلا۔ أمۍ سٕنٛز زندگی ٲس سُدھار یِوان۔ یِہوٚے چھُے کامیاب تہٕ کامران در دربارِ حضرت اللہ جل وعلا۔ أقول قولي هذا واستغفر۔